نے یہ کیا، بول میری جان۔ اب جان سے ہی پوچھ لو، پیسہ بھی وہی دے دے گی۔ بہٕ ووتُس تہٕ درٛاس۔ بھائی، کون لوگ ہیں وہاں؟ نہ، کون لوگ ہیں؟ میں تو مطمئن نہیں ہوں۔ میں اب مطمئن، نہ، میں مطمئن نہیں ہوں۔ مفتی صاحب مطمئن نہیں ہے، یہ مطمئن نہیں ہے، مجھے بتا دیجیے۔ مطمئن۔ نہ، نہیں، أسۍ چھِنہ آمٕتۍ تۄہہِ مطمئن کرنہِ۔ You force us to اَسہِ چھُ سارنٕے توبہٕ کَرُن۔ نہ، نہ، do you force us to بیٛاکھ گوٚو، نہ حظ، أسۍ نہ حظ گژھو نہٕ تُہٕنٛدِ کَتھِ سۭتۍ تہِ مطمئن۔ یہی تو میں کول صاحب سے میں یہی بہٕ چھُسو تۄہہِ وَنان، أسۍ چھِنہٕ یَپٲرۍ، I am not against، أسۍ چھِنہٕ تُہٕنٛدِس رِزقَس خلاف کینٛہہ۔ أسۍ چھِنہٕ یَپٲرۍ تُہٕنٛدِس بِزنِسَس چھِنہٕ أسۍ خلاف کینٛہہ، مگر چوٗنٛکہِ بحیثیت مفتی اعظم، بحیثیت شیخ الحدیث، بحیثیت مہتمم دارالعلوم بلالیہ، بحیثیت آغا صاحب صدر شیعہ، یِمن چھُ ذمہٕ وٲری ییٚتٮ۪ن قومٕچ ذمہٕ وٲری۔ میر واعظ کشمیر یُس زن وٕنکیٚس ییٚتہِ چھُنہٕ کینٛہہ، تٔمۍ سُنٛد نُمٲیندٕ چھُ ییٚمِس۔ وہ ہم سب ذمہ دار ہیں قوم کے سامنے، کلکم راع، کلکم مسئول عن رعیتہ۔ ہم کیسے بھاگ سکتے ہیں؟ أسۍ کرو، تہٕ اگر ژٕ یژھان چھُکھ دَپان اونٛگوٗٹھ دِمہٕ بہٕ ژےٚ کٔرِتھ، ژٕ چھُکھ پٔزۍ یور، بہٕ دِمے لیکھِتھ۔ نہ، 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 اگر ژٕ یہِ چھُکھ وَنان، نہ، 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 مےٚ چھِ سرٹیفکیٹ دِنۍ، تہٕ چٲنِس پَزرَس مےٚ چھُنہٕ کٕہٕنۍ تہِ تَتھ سۭتۍ۔ مگر مےٚ وَن ژٕ اَکُے یوتَن چیٖز، جسٹِفاے می، جسٹِفاے۔ وٕچھ حظ، بہٕ اوسُس آسان گوانزو چایناہَس منٛز، آپ سب کی نظر میں کرنا چاہتا۔ اَتہِ گٔے فلائٹ کینسل، فلائٹ کینسل ہو گئی اور وہاں پہ میں ہوٹلس منٛز گوس بہٕ۔ چائنا، ساودرن چائنا چھُ بوٚڑ بارٕ چین اکھ تہٕ ہوٹلن ہٕنٛز، اوٗرۍ گوس بہٕ تتہِ۔ 140 ڈالر ہیٚتۍ مےٚ تِمو راتس، بہٕ ژاس اورٕ اندر۔ دوٚپُکھ، آپ کو ایک کوپن ہم دے رہے ہیں، ڈنر سروس آپ کو فری ہے۔ بہٕ چھُس گژھان برونٛہہ سٲرسٕے تتھ علاقس منٛز، تتہِ چھُس بہٕ وٕچھان ham with this, ham with this, ham, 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 ham. 40 یِم چھِ ڈِشز چھِ آسان، 40 ون چھُ ہیم لیکھِتھ۔ مےٚ ووٚتھُس تہٕ درٛاو، مےٚ دوٚپمَس، "برٛنٛگ می چیتن۔" سُہ گوٚو ٹھوٗل۔ مےٚ دوٚپمَس، "یہِ اَن بویِل ایگ میٛانہِ خٲطرٕ کٔرِتھ۔" تَتھ پٮ۪ٹھ تہِ اوس مےٚ شک گۄڈٕ تہٕ أمۍ اوٚن۔ تہٕ مےٚ ووٚتھُس تہٕ مےٚ کوٚڑ أنٛدرٕ کَنہِ اوس مےٚ سیچل اَکھ، یہِ نہ یہِ کیچَپُک، سُہ اوس گَرِ پٮ۪ٹھے مےٚ اوٚنمُت سۭتۍ۔ سُہ تُلُم، سُہ رَلووُم تہٕ کھیوٚوُم۔ اَتہِ چھُ انگریز اَکھ بِہِتھ۔ یہِ انگریز ووٚتھ مےٚ، دوٚپُن، "What is the difference between ham and sheep and ham?" اَدٕ کیٛاہ، اَتھ منٛز meat is the same۔ بہٕ ووٚتھُس أمِس کُنی اَکھ کَتھ۔ مےٚ دوٚپمَس، "Religion is not subject to debate. We cannot compromise on issues. Whatever has been said by God to us." تٔمۍ کوٚر حرام مطلب سورُے۔ اَسہِ چھَنہٕ تٔمِس یہِ پرٛژھنٕچ طاقت صلٲحیت کینٛہہ، أسۍ گژھو خۄدا صٲبَس یہِ پرٛژھنہِ، یہِ سورُے کیٛازِ کوٚر تٔمۍ؟ اچھا، ساینس چھُ جسٹِفاے کران خۄداے سٕنٛدِ طرفہٕ وۄنۍ۔ دَپان چھِ، it retains the blood to the extent of 35%۔ یہِ ہسا چھُ کارسِنوجن، لہذا یہِ ہسا چھُ کینسرُک بٲعث۔ أسۍ چھِ یُتُے یوت تۄہہِ وَنان۔ اَسہِ کٔرۍتو مطمئن، أسۍ گژھو مطمئن۔ میں چند سوالات پوچھنا چاہوں گا، آپ جواب دیں گے، یہ تمام کو فائدہ ہوگا اس میں۔ ذرا پانی مجھے دے دیجیے۔ باہر سے آنے والے چکن کے متعلق فیصلہ یہ کرنا ہے کہ وہ حلال ہے یا حرام ہے۔ اندر والے چکن پہ ہمیں کوئی اعتراض نہیں ہے، جو لائیو ہے یہاں پہ۔ یہ حضرات باہر سے چکن سپلائی کرنے والے ہیں۔ اب ان سے سوال ہے، وہاں چکن ذبح کرنے والا ادارہ ہے یا فرد ہے؟ یہِ چھا انڈیویجول، یہِ چھِ کانٛہہ کمپنی؟ اکھ منٹ۔ اگر یہ فرد چھُ، اگر یہ فرد ہے، تو کون ادارہ فرد کو سرٹیفکیٹ دے رہا ہے؟ کیا فرد کو سرٹیفکیٹ مل سکتی ہے؟ یہ سوال۔ میں ابھی جواب نہیں، میں سوال کر رہا ہوں۔ اور آپ کو جو فرد سپلائی کر رہا ہے، کیا ایک فرد اتنے مرغے آپ کو سپلائی کر پائے گا کہ پوری ریاست کی ضرورت آپ کی پوری ہو رہی ہے؟ نمبر 1۔ نمبر 2، یہ جو فرد ہے، یہ مشین کے ذریعے سے ذبح کرتا ہے اس کے پاس پورا سلاٹر ہاؤس ہے یا وہ اکیلا آدمی ہے اور خود ذبح کرتا ہے بسم اللہ اللہ اکبر کر کے۔ اگر وہ کمپنی پوری ہے، فرد کی ہے، اس کمپنی میں ذبح کرنے کا طریقہ کیا ہے؟ مشین ہے یا چھری ہے؟ مشین سے بھی دنیا میں ذبح ہوتا ہے، چھری سے بھی ذبح ہوتا ہے۔ مشین سے ذبح کرنے کے لیے پورا سسٹم ہے، اور وہ پورا سسٹم جب انسان پڑھتا ہے تب پتہ چلتا ہے یہ تو بہت بڑا مسئلہ ہے۔ تو اب سوال ہمارا یہ ہے کہ یہ فرد ہے یا ادارہ ہے؟ اگر وہ ادارہ ہے تو یہ مسلمانوں کا ادارہ ہے یا غیر مسلموں کا ہے؟ ممکن ہے آپ حضرات جانتے ہوں گے کہ عرب ملکوں میں سب سے زیادہ گائے کا گوشت مہیا کرنے والے ہندوستان کے ادارے ہندوؤں کے ہیں۔ الکبیر سب سے زیادہ گوشت مہیا کرنے والا ادارہ ہے عرب ملکوں کا، وہ غیر مسلموں کا ادارہ ہے۔ لیکن جیسا کہ مولانا نے بتایا، یہ تو ان حضرات کو دیکھنا ہے کہ وہ کس طرح مہیا کرتے ہیں۔ ہمارا سوال یہ ہے کہ آپ کو جو چکن مہیا کیا جا رہا ہے، یہ ادارہ ہے یا فرد ہے؟ اگر یہ ادارہ ہے تو ادارہ کس کا ہے؟ پھر اس ادارے کے ہاں ذبح کرنے کا سسٹم کیا ہے؟ ذبح کرنے والا مسلمان ہے یا خدا نخواستہ غیر مسلم؟ ذبح کرنے والا مسلمان ہے، پھر پیکنگ کیسے ہوتی ہے؟ یہ تو ہے ایک جو آپ فرما رہے تھے، انہوں نے بیچ میں سوال ابھارا، ایک تو ہے آپ حفاظت کیسے کرتے ہیں؟ حفاظت کا سوال نہیں ہے۔ آپ حفاظت ایک مہینے کے لیے کریں یا سال بھر کے لیے کریں، تَتھ تُہۍ کولڈ سٹور بنٲیِو یا کیٛاہ بنٲیِو، سُہ چھُ الگ کیس۔ ہمیں صرف اطمینان یہ کرنا ہے کہ ذبح کرنے کا سسٹم ہے کیا۔ اس کے بعد پھر ایک سوال تو یہ تھا۔ دوسرا سوال یہ ہے کہ اگر وہاں انہوں نے آپ کو گارنٹی دی کہ ہم شرعی اصول کے مطابق ذبح کریں گے، یہ ہے مسلمان، یہ ہے ادارے کا سربراہ، اس کے بعد آگے اسی شرعی طریقے کے مطابق ہمیشہ ذبح ہوتا ہے یا اس میں بددیانتی بھی ہوتی ہے؟ کہیں ایسا تو نہیں ہے جیسے، ٹھیک۔ جسارت معاف، ذبح ہونے کے بعد دو شہادتوں کی ضرورت ہے، حرکت کرنا ذبح کے بعد اور خون نکلنا پورا۔ یِمن دۄن سوالن ہیٚکوا تُہۍ جواب دِتھ؟ بس دیٖتو وۄنۍ۔ آ، ؤنۍتو وۄنۍ جواب۔ باقٕے بحث چھُنہٕ۔ اکھ مول صٲبن کوٚر اکھ چیز واضح جو انہوں نے کیا، انہوں نے کہا کہ وہ فیملی ہوتی ہے وہاں، اور وہ لوگ، ماں بھی ہوتی ہے، باپ بھی ہوتا ہے، بچے بھی ہوتے ہیں، ایک وہ لنگڑی کاٹتا ہے، ایک وہ پتہٕ چھُنا سوال، اگر فیملی ہے تو فیملی کو سرٹیفکیٹ کون دے رہا ہے؟ وہی تو مسئلہ ہے۔ سرٹیفکیٹ کیا فیملی کو مل جائے گی؟ وہی تو مسئلہ ہے۔ عليكم أن تذهبوا مخفين هناك، عليكم أن تذهبوا جماعة هناك وانتظروا بأنفسكم ما يقولون ليس بصدق. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ مولوی صٲبُن سوال حض اوس کہِ یُس یہِ تۄہہِ چھُو کران، یہِ چھا مُسلمانٕے، یہِ چھا اکھ فرد کِنہٕ یہِ چھا اکھ یوٗنِٹ تَتہِ؟ أسۍ یِمن سۭتۍ کٲم چھِ کران، ماشاء اللہ، سُہ چھُ اکھ یوٗنِٹ حض، ال گولڈن فروزن فوڈس۔ اَتھ چھِ چلاوَن وٲلۍ، یِم چھِ ٲٹھ، پانٛژھ شےٚ بٲے حض تَتٮ۪ن۔ یِم چھِ چلاوَن وٲلۍ، یِمَن چھِ تور یِوان منڈی منٛز کم سے کم 10 گاڑِ لایِو چِکن حض۔ تَمہِ پَتہٕ چھِ یِمَن أتھی حض، ییٚتہِ چھِ لایِو چِکنٕچ منڈی، یورٕ چھِ یِمَن اَندَر حض سلاٹر ہاوُس۔ سلاٹر ہاوسَن منٛز چھِ یِم مُسلمان فردٕے حض سلاٹ کَران یہِ۔ دوٚیِم سوال، تُہۍ ٲسِو وَنان اگر یِم وۄنۍ حلال چھِ کَران، یِمَن چھا کانٛہہ اِدارٕ تَتھ سرٹیفکیشن دِوان؟ بِلکُل حض، تہٕ تَتھ چھِ مانان زیادٕ حض، اگر گلف کنٹری یُس یہِ اوترٕ ویٖڈیو اوس گوٚمُت آسان وایرل، یُس یہِ کران چھُ۔ وٕچھ حض مولوی صٲب، مولوی صٲب، بیک مےٚ معاف، وٕنکیٚن چھِ تِم عناصر سوشل میٖڈیاہَس پٮ۪ٹھ۔ نہ، یہِ کُس عناصر؟ اکھ مِنٹ، اکھ مِنٹ۔ گوٚو، یِم چھِ وٕنکیٚنَس ہوٗن لگاوان حض، ہاوان سیوٚدُے مِشیٖن منٛز لگاوان، یورٕ کڑان قیٖمہٕ، یورٕ لگاوان ڈایریکٹ۔ نہ، بہٕ چھُس سوشل میٖڈیاہٕچ کتھ، سُہ تہِ اوس آسان سوشل میٖڈیا۔ سوالُک جواب چھُنہٕ یہِ، سوال چھُ یہِ۔ مولوی صٲب چھُنہٕ حض وَنان یہِ، دَپان چھُ۔ میں آپ کو کہوں گا۔ جی، جی۔ ہمارے نزدیک شریعت میں کچھ چیزیں، کچھ جانور معین ہیں جن کو ہم حلال جانور۔ جی، جی۔ اس کے بغیر تو نہیں ہے نا کوئی۔ مگر اگر اتھ جانورس تہِ غلط طریقہٕ ذبیحہ یی کرنہٕ، یہ بھی حرام۔ یہ بھی حرام، یہ بھی حرام کے دائرے میں۔ حرام اور نجس بن جائے۔ ایسے ابو دھابی میں نے کل بھی، پرسوں بھی بات کی۔ ہم لوگ سپریز میں جاتے تھے وہاں پہ۔ تتہِ اوس آسان ماز تہٕ بیٚیہِ اوس آسان یہِ کیٛاہ چھِ تَتھ، ہیم، سورٕ ماز، کٹہٕ ماز، لحمہٕ بکر، گُپن ماز، سُہ اوس آسان ترٛٮ۪ن شیلفن پٮ۪ٹھ۔ مگر سُہ نفر وٕچھ مےٚ اَکہِ لَٹہِ، بہٕ چھُس تٔمِس نظر تھٲوِتھ، یہِ وٕچھ مےٚ سٲری چھُرۍ کران ترٛیٚشوٕنی کران ییٚتہِ۔ آپ اس کو کیا کہیں گے؟ جی۔ میرے لیے کیا حکم ہے؟ میں کھاؤں یا اجتناب کروں؟ آپ اجتناب کریں۔ یہی تو ہم بھی کہتے ہیں۔ یہی بات ہے نا سر۔ اگر وہ آدمی دکھا رہا ہے، سُہ چھُ گردن ژٹان یِتھ پٲٹھۍ، پتہٕ چھُ لگاوان یِتھ پٲٹھۍ۔ مگر مولوی صٲب، تو وہ تُہۍ کیٛازِ نہٕ کران اکھ چیٖز کٲم؟ تُہۍ بجائے اس کے کہ پانہٕ یہِ تتہِ پٮ۪ٹھ أنِو، پانے کٔرِو یہِ کٲم۔ اَسہِ حظ کریو لاسٹ۔ گۄڈٕنِچ کتھ چھِ، وٕچھ حظ، گۄڈٕنِچ کتھ چھِ یِتھ پٲٹھۍ، بہٕ وَنہٕ اکھ کتھ وَنَے بہٕ ژےٚ۔ ہم لوگ لے رہے ہیں، we'll take them to task۔ ایسی بات نہیں ہے کہ چیف منسٹر تہِ چھُ اکاؤنٹیبل۔ فوڈ اینڈ یِم زن آز درٛایہِ 8 وٕہٕرۍ نٔے نیتا، وہ کہاں سے؟ ڈیپ سلمبر میں تھے۔ اور وہ یہ اب شریعت کا معاملہ بھی وہی طے کرتے ہیں، یہ حلال ہے، یہ حرام ہے۔ یہ سرٹیفکیٹ کس نے ان کو دے دی؟ وہ یہ کہیں گے کہ یہِ چھُ حلال حضرت، اِمامن پزِ نہٕ یہِ اتھ پٮ۪ٹھ کرُن حضرت، کیٛاہ چھِ حضرت، دخل اندازی کرٕنۍ کینٛہہ۔ أسۍ چھِ گواہ۔ وہ کہاں ہے گواہ؟ مجھے بتا دیجئے، اگر ماز گژھِ خراب، کیا رسول اللہ صلی اللہ علیہ وسلم نے یہ نہیں کہا ہے کہ اس کو پھینک دو؟ صحیح، صحیح بات۔ سُہ چھُ حرام بنان تٔمِس انسان سٕنٛدِ خٲطرٕ۔ حفظ الطهور شطر الایمان۔ اتہِ کتٮ۪تھ آو وۄنۍ کمپرومائز کرُن؟ أسۍ کتٮ۪تھ چھِ؟ گۄڈٕنِچ ڈیمانڈ گژھِ، مےٚ چھُ باسان، علماء کونسل کی آج کی پہلی یہ ڈیمانڈ ہونی چاہیے کہ وہ لوگ جو فوڈ اینڈ سیفٹی کے لوگ ہیں، وہ سب سے بڑے مجرم ہیں۔ یہ ایک بات ہے۔ اور ان کے خلاف تادیبی کارروائی ہونی چاہیے۔ تِم گژھن یا کرٕنۍ ٹرمینیٹ، یا گژھِ تِمن خلاف ایکشن گژھِ۔ تِم کتہِ ٲسۍ وٕنیُک تام؟ یہِ ماز کتہِ درٛاو وٕنکیٚنس؟ کوینٹل 10,000، 5,000 کوینٹل کپٲرۍ درٛاے ییٚتٮ۪ن؟ اور وہ پیسہ لیتے ہیں۔ حاجی صاحب اس کی خبر لیں گے انشاءاللہ۔ مولوی صٲب، أسۍ چھِ چکنٕچ کتھ کران، ماز چھُ بہٕ میں آپ کی بات نہیں کر رہا ہوں، میں لیکن ہمیں بھی موقع دیجیے نا اپنی بات چلیے، آپ بتائیے نا، اپنی بات رکھنے کا۔ ہم آپ کو ایک گھنٹے، ہم معذرت خواہ، معذرت خواہ۔ مولوی صاحب کا سوال تھا۔ جی، جی، جی۔ 8 بجے تک بیٹھیں۔ مولوی صاحب کا سوال تھا، جس ادارے سے آپ وابستہ ہو، وہ ایک فرد ہے یا یونٹ ہے؟ اس کا جواب ہے، ہم یونٹ سے وابستہ ہیں۔ دوسری بات۔ دوٚپُن، أسۍ ہسا چھِ یِمن چھُ مول تہِ کران کھش، موج تہِ کران۔ یونٹ، یونٹ، یونٹ سے وابستہ ہے۔ مولوی صاحب، ہمیں بھی بولنے کا موقع دیجیے نا۔ جی صاحب، جی صاحب، یہِ چھُ وَنان اَسہِ یُتھُے بیچ میں مت۔ مولوی صٲب، أسۍ چھِ تَتہِ حظ یوٗنٹَس سۭتۍ وابستہٕ، یوٗنٹَس سۭتۍ وابستہٕ۔ تِمن، سُہ چھُ ماشاء اللہ مُسلمانٕے۔ یِم تَتہِ پرٛوسیس چھِ کران، حلال ذبح کران، بالکل شرعی طریٖقَس منٛز۔ یُس مینولی مِشیٖن کٹ چھُنہٕ گژھان کینٛہہ۔ بالکل، تَمہِ پَتہٕ چھِ أسۍ تِمن منٛگان، کیٛازِکہِ یورٕ پیٚیہِ باقٕے چیٖز ضروٗرت۔ أسۍ ٲسۍ اوٚتامَتھ بٕتھِس پٮ۪ٹھ تہٕ کامہِ پٮ۪ٹھ تِمن بھروسہٕ کران۔ وۄنۍ پیٚیہِ ییٚتہِ ڈاکِمٮ۪نٹیشن ضروٗرت۔ تَمہِ خٲطرٕ ووٚن اَسہِ تِمن، دوٚپُکھ، اَسہِ دِیِو کینٛہہ حلال سرٹیفکیٹ اکھ، یُس أسۍ بٕتھِ ہاوُن لایق روزو، کیٛازِکہِ یَتھ حظ گورمٮ۪نٛٹَس، فوڈ اینڈ سیفٹی کنٹرول۔ أسۍ ٲسۍ مُسلمان رویی تَتہِ کٲم کران، أسۍ ٲسۍ اَنان تَمی طریٖقہٕ، أسۍ ٲسۍ اَنان، اَتھ دِتُکھ فِش ڈَبہٕ ناو، أسۍ ٲسۍ اَنان ڈَبَن منٛز، سُہ چھُ مطلب حظ آیِس کوٗل ڈَبہٕ، تٔتھۍ شیٖن لٲگِتھ، ٹیمپریچر اوس مینٹین روزان 4 ڈگری، تَتھ ٲس وٲنٛس روزان ایز پر ساینٹِفک لا 2 پٮ۪ٹھ 3 دۄہ۔ فارملین چھُنہ استعمال؟ نہ حظ، فارملین، وٕچھ حظ مولوی صٲب، اَکھ دِیِو ژےٚ مےٚ کَتھ کَرنہٕ۔ مولوی صٲب، مےٚ دِیِو تُہۍ کَتھ کَرنہٕ۔ اگر اَتہِ تَتھ منٛز نیرِ کینٛہہ، أسۍ چھِ وٕنکیٚن کیٹاگارِکلی، أسۍ چھِ، we are the three persons in front of you، أسۍ چھِ کیٹاگارِکلی وَنان تۄہہِ، who will be responsible for frozen food for our company۔ تُہۍ چھِو ترٛے نفر، أسۍ چھِ ستن باقین ہٕنٛز تہِ کَتھ۔ صحیح، صحیح۔ أسۍ چھِ وَنان، أسۍ چھِ ریسپانسِبل حظ پننِس آیٹمس۔ وٕچھ حظ، بیٚیہِ چھُ اَنان اکھ، بیٛاکھ چھُ اَنان بیٛاکھ کانٛہہ چیٖز۔ تِمن چھُ لیکھِتھ نیٚبرٕ کنہِ، it is injurious to health, cigarette smoking causes cancer۔ تِمن چھُ آسان لیکھِتھ، سٹل چھُ یہِ مارکیٹس منٛز چلان۔ مگر أسۍ چھِ اکھ حلال چیٖز کٕنان، یُس اَسہِ اللہ تعالیٰ ہن، یُس اَسہِ آو وننہٕ کہِ یہِ چھُ کۄکُر حلال أکِس مُسلمانس پٮ۪ٹھ۔ حلال طریٖقس منٛز چھُ اَسہِ برونٛٹھ کنہِ حلال گژھان، مگر غلط عناصر کینٛہہ ڈِکمپوزڈ انان، لُکھ چھِ لالچی۔ یِم أسۍ چھِنہ، مطلب، أسۍ چھِنہٕ خۄدا نجات پنٕنۍ صفٲیی دِوان، أسۍ چھِ اصل۔ اَسہِ تُہۍ کٔرِو کمیونٹی اکھ تشکیٖل، اَسہِ دِیِو تُہۍ حظ فُل فلیجلیٹڈ، یا کٔرِو تُہۍ اَسہِ کیٹاگوریکلی کیٹاگرایز، یِم ہسا أسۍ حرامس سۭتۍ کران، یِم کٔرِوکھ سا vacate, they will be punished in front of society، یِم کٔرِوکھ سا ہراس پبلکلی۔ دوٚیِم چیٖز، یا دِیِو اَسہِ اکھ موقعہٕ تُہۍ۔ مےٚ ؤنِو، یُس زن چکن آو ڈِکمپوز کرنہٕ، یُس ضایع آو کرنہٕ، یُس زن خراب اوس، یتھ بدبوٗ اوس، یتھ کیمِکلز ٲسۍ یِوان ترٛاونہٕ، سُہ گوٚو اکھ پارٹ، یا یُس ماز اوس، سُہ چھا جٲیز استعمال کرُن؟ جواب، مولوی صٲب، بہٕ چھُس کران پنٕنۍ کٲم حظ۔ کانٛہہ چھُ کران، اکھ چھُ مُجٲہِد۔ حاجی صٲبَس دِمو 5 مِنٹ، پَتہٕ کَرو أمِس سۭتۍ کَتھ۔ وٕچھ حظ مولوی صٲب، اکھ چھُ اَکہِ رنٛگہٕ۔ مولوی صٲب، الگ الگ، یِم چھِ پانٛژھ، یِم چھِ پانٛژھ، اکھ چھُ وَنان اکھ کَتھ، بیٛاکھ چھُ وَنان بیٛاکھ۔ أسۍ چھِ گوٚو نا، أکۍ نفرن کٔرۍ ژور نفر گٔے خراب۔ مطلب، وٕچھ حظ، تٔمِس کوٚر، گورنمنٹن کٔر تٔمِس کاروٲیی۔ بوز حظ، ڈِکمپوزڈ فوڈ آو رٹنہٕ لجنس منٛز۔ مےٚ گٔے معاف، 1 مِنٹ بوٗزِو، 1 مِنٹ۔ تِم کٔرۍ کیٹاگرایز گورنمنٹن تہِ۔ 1 مِنٹ حظ، مولوی صٲب، مےٚ گٔے معاف۔ تِم کٔرۍ کیٹاگرایز گورنمنٹن تہِ، تہٕ لاسن تہِ رٹھ، بیٚیہِ کمپنسیشن، جُرمان 10 لچھ، بیٚیہِ دِنکھ، بیٚیہِ گٔے تِم پبلِکلی ہراسِڈ۔ تِمن درٛاے ہمسایہِ تتہِ خٲر خواہ، دوٚپُکھ، ہے، ژٕ کیٛاہ چھُکھ ییٚتٮ۪تھ کٕنان؟ أسۍ چھِ چھزبلس منٛز أکِس سڑکہِ، یُس چھُ ایمبولینس روڈ، کُنہِ تہِ وِزِ ییٖتن آسہِ، صُبحٲے چھِ أسۍ فجر پٔرِتھ دُکان کھُلان، 10 بجے ٲسۍ دُکان بنٛد کران۔ پتہٕ گوٚو فارملینُک چھُ ونان، فارملین ییٚلہِ سٲنِس آیٹمس منٛز نیرِ، أسۍ چھِ مطلب تتٮ۪تھ ذِمہٕ وار پننِس أکِس ڈبس۔ وٕچھ حظ، بیٛاکھ اکھ کیٛاہ کرِ، بیٛاکھ اکھ کیٛاہ کرِ؟ أسۍ چھِ پننِس ونان، سون یُس کٲم چھےٚ، أسۍ چھِ حلال طریٖقس منٛز تتھ کران، حلال نفر، مُسلمان نفر چھُ کران تتھ حلال، باضٲبطہٕ 4 ڈگری، 0 ٹُو 4 ڈگری منٛز چھُ گژھان یہِ پروسیس، تہٕ پتہٕ چھُ گژھان یہِ بلاسٹ 40 منٛز، یور چھُ یِوان -18 منٛز۔ دوٚیِم کتھ، اتھ، یہِ چھُ، مولوی صٲب، یوٗنین ٹیریٹری چھِ لداخٕچ واریاہ لۄکٕٹ۔ تتِکۍ علماء، تِمو، تتہِ اوس تشویش یِہوٚے۔ تتِکۍ علماء زٕ ؤتھۍ، تِم گٔے یور حظ، غازی پوٗر منڈی۔ تِہُنٛد بیان بوٗزِو تُہۍ، تِمو کیٛاہ دیُت۔ بہٕ چھُس نہٕ دَپان أسۍ چھِ صفٲیی کینٛہہ۔ تُہۍ کٔرۍتو کمیونٹی، أسۍ چھِ مودبان گُزٲرِش کران۔ أسۍ کیٛازِ کرو نہٕ اکھ چیٖز کٲم؟ أسۍ بناو تِمنٕے اکھ، بہٕ 1 مِنٹ کرٕ۔ تۄہہِ چھا یوٗنین کانٛہہ؟ اہن حظ۔ کِنہٕ تُہۍ چھِو ترٛےٚ نفر؟ نہ، نہ، أسۍ چھِ یوٗنین۔ اَسہِ اوس، اَسہِ دوٚپ، نہ، نہ، أسۍ چھِ وٕنکیٚن یور آمٕتۍ ستھ نفر۔ أسۍ چھِ دِلہِ منٛز کاروٲیی کران۔ تُہۍ ہیٚکوا سارنٕے ہٕنٛدِ طرفہٕ گارنٹی دِتھ؟ مُفتی صٲب کَڑِ، مُفتی صٲب کَڑِ فتوا، سُہ لَگہِ سٲرسٕے پٮ۪ٹھ۔ وٕچھ حظ، وٕچھ حظ۔ تُہۍ چھِو وَنان أسۍ حظ چھِ پننِس یَتھ فُڈَس چھِو أسۍ تُہۍ ذِمہٕ وار تھاوان، ٹھیٖک؟ چِکن۔ ہُم چھِ کٕنان بدل فُڈ، تُہۍ چھِو تَتھ ذِمہٕ وار؟ نہ حظ، أسۍ روزو پننِس ذِمہٕ وار۔ وۄنۍ ؤنِو حظ مولوی صٲب اکھ چیٖز۔ تیٚلہِ چھُنہ اَسہِ کٲمٕے کَرٕنۍ؟ وٕچھ حظ، أسۍ چھِ 2017 پٮ۪ٹھ اَتھ کامہِ بہٕ چھُس تۄہے سۭتۍ، بہٕ چھُس تۄہے، بہٕ چھُس تۄہے سۭتۍ۔ 2017 پٮ۪ٹھ چھِ ییٚتہِ وابستہٕ۔ فارملٹیز آیہِ تیٖژاہ گورنمنٹ کہِ طرفہٕ، یہِ کٔرِو، یہِ کٔرِو، انویسٹمنٹ کوٚر۔ میون چھُ سوال اکھ۔ أسۍ دِمو صداقت، یہِ ہسا چھُ تَتھ شرعی حُکُم ذبح گژھان۔ تَتھ کرو مُفتی صٲب کران تَتھ کیٛاہ؟ جانچ پڑتال، یہِ حقیٖقت چھا؟ بِلکُل، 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 أسۍ چھِ تی۔ تُہُنٛد مسلہٕ چھُ زیرِ بوٚڑ، مگر تُہُنٛد مسلہٕ یی نہٕ اَتھ۔ نہ، اکھ چیٖز کیٛازِ کرو نہٕ کٲم؟ تِمنٕے کرو أسۍ رِکویسٹ، ؤلِو سا تُہۍ یہِ تُہۍ غازی پورَس منٛز ماران چھِو، ؤلِو ییٚتہِ مٲرِو وۄنۍ۔ تُہۍ حظ چھِو اَسہِ پِلر، تہٕ تُہۍ چھِو ذِمہٕ دار۔ أسۍ کیٛازِ آیہِ تۄہہِ نِش؟ أسۍ آیہِ تۄہہِ نِش، تُہۍ چھِو اگر تُہۍ ؤنِو، تِم تہِ ہٮ۪کوکھ، مگر تُہۍ وٕچھِو تَتٮ۪تھ آنکھوں دیکھی کِتھ کٔنۍ چھُ گژھان۔ مولوی صٲبَن ووٚن وٕنۍ حظ زٕ گژھن آسٕنۍ گواہ، تِم چھِ انڈر CCTV کران، انڈر CCTV چھُ حلال گژھان۔ وٕچھ نا، اَسہِ زٕ گژھن گواہ آسٕنۍ، أسۍ دِمو۔ اکھ مِنٹ۔ فرمائے کہ کمیٹی بنے، اس پر جانچ کرے۔ انشاءاللہ، قبلہ حافظ صاحب سے گزارش ہے، اس سننے کے لیے لوگ بے چین ہیں۔ تو میں ان سے قبل میں یہ عرض کرنا چاہوں گا کہ کئی ہمارے اور مقتدر علماء ہیں، قبلہ بخاری صاحب ہیں، مفتی مدثر ہیں، مفتی نائک صاحب ہیں، قبلہ عبدالحمید صاحب، اشرفی صاحب، غازی پور سے تشریف لائے ہیں، آرام سے بیٹھیں، حاجی صاحب حجت الاسلام کو پہلے سنیں گے۔ السلام علیکم ورحمۃ اللہ۔ مےٚ چھُنہٕ کینٛہہ وَنُن، مجھے کوئی بات نہیں کرنی اس پہ۔ یہاں ییٚتہِ چھِ مفتیان کرام، یِم چھِ کٲفی، یِمو دیُت، آسہِ کوٚرمُت یَتھ پٮ۪ٹھ بحث۔ بہٕ چھُس اَکوے چیٖز، اوٚتام گوٚو، اَکھ گوٚو کِتٲبی بحث، یِتھ کٔنۍ مُفتی صٲبَن تہِ ییٚتہِ سوال زٕ کٔرۍ، یِم چھِ سیوٚد سوال۔ مگر مسلہٕ چھُ یہِ کہِ یِم مُفتی صٲبَن سوال کٔرۍ، یِمَن چھُ پگاہ اَتھ پٮ۪ٹھ فتوا دیُن۔ یہِ تھٲیزیو تُہۍ یاد۔ تُہۍ چھِوا آمٕتۍ تمامَن ہِنٛدِ طرفہٕ یور کہِ أسۍ اگر تۄہہِ کوسچن کرو، تُہۍ کٔرِو اَسہِ کوسچن، أسۍ دِمو کانٛہہ فٲصلہٕ ییٚتنَس، سُہ گژھِ سارنٕے پٮ۪ٹھ لاگوٗ، کِنہٕ تُہۍ چھِو آمٕتۍ پننہِ طرفہٕ یور؟ اگر تِم فرٛوزن اَنن وِد ڈاکیومنٹ، تیٚلہِ چھِ سٲری۔ نہ، وٕچھِو تُہۍ، اگر تِم وٕچھِو تُہۍ۔ ہُہ اَنن۔ مےٚ چھَنہٕ اَکھ چیٖز۔ تُہٕنٛدِس یوٗنینَس سۭتۍ چھا تِمن ربط؟ آ، اَکھ چیٖز چھُ۔ یُس تۄہہِ ییٚتنَس ٹھٔہرِو، سید صٲب، اَکھ مِنٹ۔ تۄہہِ کٔرٕو ییٚتنَس، یِمو کٔر برادرَن ییٚتنَس کَتھ، یِمو تُل اَکھ ییٚتنَس لِفاف، یعنی اَمہِ کمپنی ہُنٛد ہسا چھِ یِم گارنٹی دِوان، یہِ چھُ ٹھیٖک۔ مگر کٔشیٖرِ منٛز ما چھُ اَمے کمپنی ہُنٛد یورٕ چلان کینٛہہ؟ ٹھیٖک۔ وٕنکیٚس اگر تۄہہِ مُفتی صٲب سوال کوٚروٕ تۄہہِ، تُہۍ ؤنِو سا یِمن دۄن سوالن جواب۔ تُہۍ ہیٚکوا فقط اَمہِ کمپنی ہُنٛد جواب دِتھ کِنہٕ یوٗتاہ یور یِوان چھُ تَمیُک کمپنی ہُنٛد جواب؟ مولوی صٲب، تَتھ چھُ جواب سون، أسۍ چھِ کینٛہہ افراد اَتھ سۭتۍ مُنسلِک۔ تَتہِ چھِ کینٛہَن افرادَن سۭتۍ کٲم کران۔ راؤنڈ اباؤٹ چھِ تَتہِ، تُہُنٛد بیان ؤنۍزیو تُہۍ لاسٹ ٹایم، کیٛازِکہِ أتھۍ، اگر اَتھ کامہِ سۭتۍ چھِ أسۍ وابستہٕ، اَمیُک حلال کمٲے چھِ أسۍ بَچَن دِوان کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ أسۍ چھِ دَپان خبر أمِس بَچَس ما آسہِ حرام لُقمہٕ ٲسَس منٛز۔ ییٚتنَس بِہِتھ چھِنہ، یِمن تہِ چھُ یِہوٚے کنسٲرن۔ یہِ أمِس ما آسہِ حرام لُقمہٕ ٲسَس منٛز؟ یہِ کَرِ مےٚ پگاہ بے وفٲیی، بہٕ واتہٕ 50 وُہُر، یہِ وَنہِ مےٚ ژےٚ کھیوٚو ییٚتہِ۔ نہ، بہٕ چھُس اَکھ مِنٹ، تُہۍ کیٛاہ چھِو مےٚ سوالُک جواب دِوان؟ اورٕ یورٕ چھِ کَتھ چھَنہٕ کَرٕنۍ۔ وٕچھِو۔ سوالُک جواب، پویِنٹ سَمجھِو تُہۍ۔ سوال چھُ یُتُے، اگر تُہۍ مُفتی صٲبَن کٔرِو تۄہہِ اَصٕل زٕ سوال، اَمہِ نٮ۪بر چھُنہٕ اَسہِ کینٛہہ، چوٗنٛکہِ یِم علماء ییٚتنَس بِہِتھ چھِ، یِم چھِ پبلِک کہِ طرفہٕ تہٕ خۄدایَس برونٛٹھ کَنہِ ذِمہٕ دار۔ یِم اگر تۄہہِ وَننو، مثلاً یِمَن چھُ پگاہ وَنُن، اَسہِ چھا نیٚبرِم فرٛوزٕن چِکن کھیوٚن کِنہٕ کِہیٖنۍ؟ مُفتی اعظم صٲب اگر پگاہ فتوا کَڑِ، کِہیٖنۍ چھُنہٕ کھیوٚن، تُہۍ مۄکلِیِو سٲری۔ تُہُنٛز بِزنِس ختم، سون سورُے ختم۔ وۄنۍ اگر تُہۍ یور آمٕتۍ چھِو، اگر تۄہہِ یوٗنین اکھ چھِ، یِم سٲری یور اِمپورٹ کران نیٚبرٕ پٮ۪ٹھٕ چھِ، اگر تُہۍ تِہنٛدِ طرفہٕ چھِ، گوٚو أسۍ کرو تیٚلہِ جنرلی کتھ، مثلاً یِم کرنا کمیٹی اکھ تشکیٖل، نفر دۄن سوزنا تور، تتہِ گژھن مطمئن، سۄ گٔے دوٚیِم کتھ۔ مگر پگاہ گوٚژھ نہٕ اَسہِ یورٕ وۄتھُن بیٛاکھ کانٛہہ، سُہ گوٚژھ دَپُن، نہ حظ، مےٚ حظ چھِ بیٛاکھ کمپنی چلان۔ الگ الگ ما چھِ اَنٕنۍ اَسہِ نفر نفر بُلٲوِتھ؟ اگر تُہۍ یوٗنین کہِ طرفہٕ چھِو، یِم کرن تۄہہِ سۭتۍ کتھ، تۄہہِ چھُو دیُن یِمن ذِمہٕ دارانہٕ جواب۔ تۄہہِ چھُو مُفتی صٲب، ییٚتنَس یہِ مُفتیانِ کرام چھِ، یِم چھِو تۄہہِ مطمئن کرٕنۍ کہِ یِمن چھَنہٕ تُہنٛدِس بِزنِس، تُہۍ چھِوا 10 رۄپیہِ کماوان، یِمن چھُ حلال حرامس سۭتۍ غرض۔ بس، یِم یِتھ کٔنۍ مُفتی صٲبن تۄہہِ سوال کوٚر، تُہۍ کٔرِو کینٛہہ مطمئن۔ دوٚیِم سوال، بہٕ چھُس تۄہہِ سوال کران، یہِ چھا سٲری کران کِنہٕ تُہی یوت چھِو کران؟ تیٚلہِ چھِ اَسہِ کرٕنۍ، نہ حظ، یہِ کمپنی حظ چھِ ٹھیٖک، باقٕے کمپنی حظ چھِ غلط۔ یہِ چھُ صحیح۔ تُہۍ چھِوا أکسٕے جایہِ سٲری اَنان، یِم تہِ کٔشیٖرِ منٛز اِمپورٹ چھِ کران، تُہۍ چھِوا أکسٕے جایہِ اَنان؟ گوٚو یہِ بیٛاکھ مسلہٕ۔ یعنی أسۍ گژھو وٕنی أکِس منڈی منٛز، مُمکِن چھُ شاید تَتہِ کَرو أسۍ، یِم علماء گژھن، تِم دَپَن، یہِ ہسا چھُ حلال۔ بیٛاکھ دَپہِ، بہٕ ہسا چھُس آسان بیٚیہِ کمیٹی۔ ییٚتہِ چھِ أسۍ الگ الگ جایَن رَٹان۔ یوٗنین چھو نا تۄہہِ، یوٗنین؟ یوٗنینَس کُس چھُو تۄہہِ پریزیڈنٹ؟ تُہۍ چھِو۔ تۄہہِ چھُو تیٚلہِ یوٗنین کہِ طرفہٕ کَتھ کَرٕنۍ۔ تُہۍ مہٕ کٔرِو، یِم ہٮ۪کَن نہٕ أکِس کمپنی پٮ۪ٹھ اَکھ فتوا دِتھ بیٚیِس کمپنی پٮ۪ٹھ۔ یِم وَنَن فرٛوزٕن چِکن چھُ حلال، حلال چھُ، یِم وَنَن حرام، حرام چھُ، کار ختم۔ اَکھ کَتھ چھِ مےٚ اَتھ منٛز، مولوی صٲب۔ اَمہِ برونٛٹھ ٲس چِلٕڈ چِکن حظ یور یِوان، چِلٕڈ، مطلب نرم چِکن، یُس مولوی صٲبن ووٚن ڈِکمپوزڈ۔ سُہ اوس یِوان حظ نارملی آیِس باکسَس منٛز، سُہ اوس یِوان تہٕ یہِ اوس -4 یا 4 ڈگری ٹیمپریچرَس منٛز، یِم ٲسۍ لُکَن دِوان۔ اَسہِ کوٚر اوترٕ پٮ۪ٹھ تِمن سۭتۍ، مطلب، غور طلب تِمن باقین افرادن سۭتۍ، یِم یوٗنینٕکۍ چھِ۔ اَڑیو دوٚپ، نہ، نہ، اَڑیو دوٚپ، أسۍ چھِ ایگزِٹ موڈَس منٛز۔ تُہۍ کِتھ کٔنۍ وٕچھِو، یہِ کنسٲرٕن چھُنہٕ اَسہِ۔ ساینٹِفِکلی کِتھ کٔنۍ واتہِ اَسہِ، یہِ چھِ تقریٖباً نۄمن سارنٕے علماء کرامن پتہ وۄنۍ۔ ساینٹِفِک، یہِ بلاسٹ کِتھ کٔنۍ چھُ چِکنس گژھان، پتہٕ کر چھُ یہِ 4 ڈگری ماینس منٛز تھاوُن، پتہٕ کرُن چھُ سٔرو اَتھ، یہِ چھِ سارنٕے۔ مسلہٕ چھُ یُس تُہۍ اَسہِ دِوان چھُو، بیسِک مسلہٕ چھُ یہِ، یُس تُہۍ اَسہِ دِوان چھُو، اَتھ چھُ یِتھ کٔنۍ مُفتیانِ کرامو ییٚتنَس ووٚن، اَتھ چھُ شرط، یہِ گژھِ گژھُن حلال طور، گۄڈٕ گژھِ آسُن یہِ حلال۔ کۄکُر چھُ حلال، یہِ گژھِ آسُن حلال پٲٹھۍ ذبح کوٚرمُت۔ نۄم کٔرِوُکھ مطمئن، یہِ چھُ حلال پٲٹھۍ ذبح کوٚرمُت۔ ہُتھ پٮ۪ٹھ واتو أسۍ پتہٕ، یُس اَسہِ نِش واتان چھُ، یہِ چھا وۄنۍ خراب گوٚمُت کِنہٕ کیٛاہ؟ کیٛازِ پٔتمہِ لٹہِ کوٚر مُفتی صٲبن ییٚتنَس اکھ اصل پٲٹھۍ بیان ییٚتنَس، اکھ گوٚو مُفیٖد، بیٛاکھ گوٚو حلال۔ یہِ فرموو تۄہہِ اوترٕ، کٔرٕو تۄہہِ اَتھ وضاحت اصل۔ یِہُنٛد چھُ سِمپل سوال، تُہۍ وۄنۍ چھُ میون چھُ اَتھ منٛز اَکُے کنسٲرن، یِہنٛدِس سوالَس سۭتۍ چھُنہٕ مےٚ کٕہٕنۍ۔ تُہۍ چھِوا سارنٕے ہٕنٛدۍ یِم تہِ یورٕ اِمپورٹ کران چھِ، تِہنٛدِ طرفہٕ چھِوا کِنہٕ تُہۍ چھِو الگ؟ کیٛازِ ییٚلہِ فتوا نیرِ، سُہ نیرِ نہٕ أکِس پٮ۪ٹھ کینٛہہ۔ ییٚلہِ فرٛوزٕن چِکنٕچ کَتھ چھِ حظ، أسۍ چھِ سارنٕے ہٕنٛدِ طرفہٕ۔ کٔشیٖرِ چھا سارنٕے؟ ٹوٹلی کٔشیٖرِ منٛز اِمپورٹ۔ فرٛوزٕن چِکنٕچ کَتھ۔ یعنی تیٚلہِ چھُنہٕ مسلہٕ کینٛہہ۔ نہ، بہٕ چھُس نا وَنان فرٛوزٕن چِکن، أسۍ چھِ فرٛوزٕن چِکن ایسوسییشن۔ حلال پٲٹھۍ چھا ذبح گژھان یِتھ کٔنۍ مُفتی صٲبن ووٚن؟ یہِ یوٗنِٹ چھا، یہِ تِم دِیِو، تُہۍ دِیِو، تُہۍ مہٕ، تۄہہِ تُلوٕ نہٕ اوٚتام، مےٚ گوٚو اَتھ پٮ۪ٹھ، مےٚ کوٚر یہِ، بہٕ کَرٕ ہا نہٕ کَتھ کینٛہہ۔ یُس تۄہہِ یہِ ورق تُلوٕ تھوٚد یہِ پَنُن، دوٚپوٕ أسۍ حظ چھِ یہِ۔ گوٚو تیٚلہِ چھُ مُفتی صٲبَس وَنُن، یہِ کمپنی حظ چھِ کران ٹھیٖک، باقٕے کمپنی نہ حظ چھَنہٕ کران کِہیٖنۍ۔ بہٕ چھُس یہِ زانان کہِ وٕنکیٚس یُس تۄہہِ مُصیٖبت آو، کینٛژو نفرو ہٕنٛدِ ذٔریعہٕ، یہِ گٔے اکھ، یہِ تہِ چھُنہٕ یِتھ کٔنۍ اوترٕ مُفتی صٲبَن تہِ ییٚتنَس بیان کوٚر، مُمکِن چھُ یہِ آسہِ ڈیلِبریٹ کانٛہہ تیُتھ اٹیمپٹ کہِ سٲنۍ اِکنامی چھِ ختم کرٕنۍ۔ یہِ ہیٚکہِ تَمیُک تہِ ٲسِتھ۔ بہٕ چھُس واریاہ بدظۄن، بہٕ چھُس نہٕ حُسنِ ظۄن تھاوان، یَتھ سسٹمس پٮ۪ٹھ چھُ مےٚ بدظۄنی۔ مُمکِن چھُ یہِ آسہِ تی۔ شِکار گٔیِو تُہۍ، یِم حلال کٕنان ٲسۍ، یِم صحیح کٕنان ٲسۍ۔ ہوٹل وٲلۍ تہِ چھِ وَنان، اَسہِ نہ حظ چھُنہٕ وۄنۍ ہوٹلَس منٛز یِوان کٕہٕنۍ۔ تُجہِ وٲلۍ تہِ چھِ، تِمو تہِ ووٚٹ۔ کۄکَر وٲلۍ تہِ، یِم چھِ آسان وٕچھان یور یی نہ کانٛہہ۔ کیٛازِ وٕچھنہٕ برونٛٹھ چھِ سٲری سونٛچان، بہٕ کیٛاہ کَرٕ؟ گوٚو، یہِ گوٚو، یِمَن چھِ یہِ ذِمہٕ دٲری، کیٛازِ لُکھ چھِ یِمَن پٮ۪ٹھ، لُکَن چھُنہٕ تۄہہِ سۭتۍ کینٛہہ، لُکھ چھِ یِہِنٛدِس فتواہَس پٮ۪ٹھ پیاران، اَسہِ چھا وۄنۍ کھیوٚن کِنہٕ نہ، یِم وَنَکھ کھیوٚن کھٮ۪ن، یِم وَنَکھ نہ کھیوٚن تِم کھٮ۪ن نہٕ۔ مگر وۄنۍ چھِ یِم تدابیٖر، یِم چھِ فرماوان ییٚتنَس مُفتی اعظم صٲب کہِ تُہۍ کیٛازِ کٔرِو نہٕ اَکھ کٲم، سلاٹر ہاوسٕے بَنٲیِو، یا شَکٕے روزِ دۄہ کھۄتہٕ دۄہ۔ بیٚیہِ محنت کٔرِو، اَکھ سلاٹر ہاوُس بَنٲیِو۔ بہٕ چھُس وَنان، یِم چھِ ٹیکنِکل سوال، یَتھ ہیٚکِو تُہۍ اَصٕل پٲٹھۍ، مُمکِن چھُ یِم بَناوَن کمیٹی، تِم کَرنو تۄہہِ سۭتۍ کَتھ۔ یہِ چھُنہٕ ضروٗری ییٚتنَسٕے گژھِ ییٖتیٛاہ یِم چھِ، مگر کنسٲرٕن چھُ یہِ۔ تُہۍ کٔرِو مُفتی صٲب ییٚتنَس مطمئن، یُس تۄہہِ أمۍ سوال زٕ پرٛژھوٕ۔ میون چھُ کنسٔرن، پگاہ یُتھ نہٕ بیٛاکھ وَنہِ میانہِ طرفہٕ نہ حظ ٲسۍ۔ بس یُتُے یوت۔ مےٚ حظ چھُ سوال اکھ، صاحبِ صدر سُنٛد اجازت، اکھ سوال صرف۔ دیکھیے، آپ کا یہ جو کاروبار مشتبہ کیوں ہوا؟ بڑی وجہ کیا ہے؟ تُہنٛدٮ۪ن تِمن ڈبن پٮ۪ٹھ اوس نہٕ کٕہٕنۍ ایڈریس کُنہِ کمپنی ہُنٛد۔ ان ڈبوں پہ نہ ڈیٹ آف مینوفیکچرنگ تھی اور نہ ایکسپائری۔ آپ مجھے یہ کہیں، ایک آدمی گھومتا ہے، اس کے ایڈریس کا نہیں پتا، گھر کا نہیں پتا، اس کے رہنے سہنے کا نہیں پتا، وہ مشکوک ہے، مشتبہ ہے۔ اب ہم کس کمپنی سے رابطہ قائم کریں، یہ حلال تھا کہ حرام تھا؟ کیازِ کہِ تُہنٛدٮ۪ن تِمن تمام پیکٹن پٮ۪ٹھ اوس نہٕ ایڈریس کینٛہہ۔ ایڈریس نہ ہونا ہی مشکوک کرتا ہے۔ ایڈریس کیوں نہیں تھا؟ امہِ برونٛہٕے یِہوٚے سوال ووٚن اَسہِ فُڈ والٮ۪و۔ تِمو کٔر اَسہِ رِکمینڈ، تُہۍ أنِو سا، مطلب، بنٛد پیک، وِد لیبل، یہِ تَمِکۍ ڈِٹیل سٲری، سورُے۔ یہِ چھُنہٕ سوالُک جواب۔ تِم ٲسۍ وارٕ وارٕ اَسہِ رہبری۔ تِمو چھِ اَسہِ ہمیشہِ رہبری کٔرمٕژ، ہمیشہِ اِمپروٗمٮ۪نٛٹ کٔرمٕژ اَتھ۔ ابھی تک وہ کیا کر رہے تھے کہ ییٚمہِ ساتہٕ 5000، 8000، 10000 کوینٹل گوٚو ماز روٚٹ تِمو۔ تِم ٲسۍ رٮ۪تہٕ پتہٕ رٮ۪تہٕ یِوان ٹیسٹ کرنہِ۔ یہِ 10000 کوینٹل ماز کتہِ آو؟ یہِ چھُ ماز۔ بہٕ وَنو تۄہہِ چِکنَس کیٛاہ پرابلم گٔے۔ یِمو یہِ اوس اوٚنمُت۔ ایٖٹیبل چھا؟ ایٖٹیبل حظ۔ ماز نہٕ کینٛہہ، کۄکَر ایٖٹیبل۔ مےٚ نہ حظ ووٚن نہٕ۔ ایٖٹیبل چھا؟ اس سے بڑھ کے ایڈریس ہی نہیں۔ کٔمِس کٔمِس؟ أسۍ زَن گژھو ژھانٛڈنہِ۔ أکہِ 5 منٹ پیارو، کرو کنکلوٗڈ۔ مفتی صاحب کے خطاب کے بعد مجلس پوری ہو جائے گی۔ حضرت مفتی صدر مجلس انشاءاللہ اپنے صدارتی کلمات، اس کے بعد ممکن کوئی کمیٹی تشکیل دی جائے، کیا اگلا لائحہ عمل ہوگا۔ مفتی صاحب۔ نہیں، ان کو اپنی وضاحتیں پوری موقع ملنا چاہیے۔ نہیں، ان کو چکن کے بارے میں یہ بیان دے سکتے ہیں، پر گوشت کے بارے میں نہیں۔ مفتی صاحب، مفتی صاحب۔ ان کو بات کرنے دیجیے آپ۔ ہاں، تو سنیں۔ نہیں، ان کو سننے دیجیے نا، ان کو مکمل دو۔ چکن کے بارے میں اگر بات ہو رہی ہے، بڑا گوشت جو ہے، اس کے بارے میں بات نہیں ہوئی۔ بڑا گوشت کے یہ ذمہ دار نہیں ہے، وہ فی الحال مستثنیٰ۔ مےٚ ؤنِو حظ تُہۍ، کۄکرَن کیٛاہ چھُ تۄہہِ نِش یَتَن، کیٛاہ تدارُک چھُ؟ أسۍ ہٮ۪کو صاف طریٖقَس پٮ۪ٹھ یہِ کۄکُر تہِ واتہِ اَسہِ نِش یَتَن تہٕ حلال طریٖقَس پٮ۪ٹھ تہِ واتہِ۔ یہِ ؤنۍتو اَتھ کیٛاہ؟ نیٚبرُک کِنہٕ ییٚتیُک؟ اگر تُہۍ ییٚتہِ اگر ییٚتی، اگر بہٕ وَنہٕ گۄڈٕ نیٚبرِم۔ بہٕ وَنہٕ گۄڈٕ ییٚتِکۍ چھِ تدابیٖر اَصٕل۔ اگر کانٛہہ کمپنی وٕچھِ، اَسہِ چھِ دۄہَس، یہِ چھِ بٔڑ اَکھ، مطلب، انڈسٹری اَکھ۔ اَسہِ چھِ دۄہَس یہِ ما چھُ پوینٹ یہِ؟ 90,000 فُل کۄکَر اَسہِ ضوٚرَتھ۔ 90,000، لۄکٕٹ کَتھ چھَنہٕ کینٛہہ۔ 90,000 کۄکَر۔ 90,000 کۄکَر۔ تِم چھِنا نیٚبرٕ پٮ۪ٹھ چھِنا لایِو یِوان حظ؟ ہے، بہٕ دِمہٕ، تُہۍ چھِو وَنان ییٚتہِ کٮ۪ن فارمَرَن ہٕنٛز گۄڈٕ کَتھ۔ اہن حظ۔ اَسہِ کٔر نہٕ ہُمن پولٹری ایسوسیشن کینٛہہ، یِم نیٚبرٕ چھِ تاران۔ فی الحال چھِنہ أسۍ ییٚتہِ کُے وَنان۔ پَتہٕ ییٚلہِ نہٕ اَسہِ ییٚتہِ بَنہِ، مِثال تُہۍ چھِو وَنان، ہے، یہِ ہیٚکہِ نہٕ وٕنکیٚنَس گٔژھِتھ کینٛہہ، 50,000 کۄکَر کَتہِ ہیٚکن دۄہَس ییٚتٮ۪ن اَسہِ سپلاے گٔژھِتھ ڈیلی، فُل ؤریَس۔ یہِ چھُنہٕ اَکہِ دۄہ کینٛہہ، فُل ؤریَس۔ وۄنۍ چھُ نتیٖجہٕ نیرِ، اَسہِ چھُ نٮ۪بر کُن وٕچھُن۔ نیٚبرٕ چھِ اَنٕنۍ کۄکَر اَسہِ۔ یعنی مارِ کُس؟ زِندٕ حظ، زِندٕ۔ مارِ کُس؟ ییٚتہِ چھُنہٕ مارنہٕ خٲطرٕ کٲشُر کٕہٕنۍ تیار۔ اَسہِ ترٛایے 2018 منٛز ترٛایے اَسہِ پَنُن سلاٹر ہاوُس ییٚتہِ۔ چھَزبل۔ أتی چھُ بنٛد۔ 5 کِنہٕ 8 دۄہَن چلے، 30 لَچھَن اَنہِ اَسہِ مِشیٖن۔ کٕہٕنۍ چھُنہٕ کرنہٕ خٲطرٕ تیار، یہِ حظ چھُ فَقہٕ کار۔ یہِ ما چھُ اکھ کۄکُر، 10 کۄکُر، 100 کۄکُر، 1000 کۄکُر مارٕنۍ؟ یِم چھِ 50,000 کۄکر مارٕنۍ۔ ٹھیٖک، وۄنۍ حظ مٲرِکھ۔ چلو، آو غٲرت کٲشرٮ۪ن، کیٛاہ تام مٲرِکھ حظ۔ یا أنِکھ، آو نہٕ غٲرت کٲشرٮ۪ن کینٛہہ، أنِکھ نیٚبرِم بِہٲرۍ، یَتھ أسۍ ساروی بِہٲرۍ، ہر کُنہِ چیٖزَس أنِکھ بِہٲرۍ۔ ٹھیٖک۔ یُس یِم ژورو چیٖزو علاوٕ اَتھ چھُ نیران، سُہ کُس نِیہِ ییٚتہِ؟ پنجہِ۔ ییٚتہِ چھُنہٕ کھٮ۪نہٕ خٲطرٕ کٕہٕنۍ تیار۔ ہڈی، نیٚبرٕ، کلہٕ پٮ۪ٹھ کمر تام، ییٚتہِ چھُنہٕ سُہ کھٮ۪نہٕ خٲطرٕ تیار کٕہٕنۍ۔ یہِ حظ یہِ وانٛٹ تہٕ سُہ کرٛہُن ماز، ییٚتہِ چھُنہٕ سُہ ہٮ۪نہٕ خٲطرٕ تیار کِہیٖنۍ۔ تَتھ چھِ یِوان تَتھ تہِ پونٛسہٕ۔ مےٚ ؤنِو تۄہہِ اَوَے گۄڈٕ پٮ۪ٹھَے سٹوری۔ اَصٕل کَتھ چھِ یِتھ پٲٹھۍ کہِ حلال حرام کِس اَتھ جنگَس منٛز چھُ بُنیٲدی طور اَسہِ پونٛسہٕ مُقدم۔ I am sorry. بہٕ نَے چھُس تہِ وَنٲنی ژےٚ۔ بہٕ چھُسو تۄہہِ سیوٚد پٲٹھۍ وَنان۔ وۄنۍ پنٛجَس چھُکھ ژٕ قۭمَتھ خریٖدار ژھانٛڈان۔ سَستہٕ اگر أسۍ سَوال گوٚو حرام۔ تیٚلہِ چھُنہٕ حظ یہِ اَکھ چیٖز کٕلیر کران۔ اَسہِ کِتھ کٔنۍ چھُ سَستہٕ پٮ۪وان؟ اَسہِ یِمَن دِژ کہِ تُہۍ کیٛازِ چھِو نہٕ ییٚتہِ کران؟ یِم چھِ دَپان، اَسہِ نہ حظ چھُنہٕ تَتہِ ییٚتہِ خریٖدار سٲرسٕے کینٛہہ۔ یہِ چھُنہٕ حظ، یہِ پیٚیہِ درٛوگ ییٚتہِ، ییٚتہِ گژھِ قۭمَتھ ژوٚر تَمہِ نِش۔ ییٚلہِ یِم چیٖز گژھن۔ سُہ تہِ اوس نہٕ مےٚ پَرواے کِہیٖنۍ۔ سُہ تہِ اوس نہٕ مےٚ پَرواے۔ نہ، مےٚ ؤنِو، اَسہِ کیٛاہ، یِمَے دِیِن اَکھ گارنٹی کہِ یُس یہِ کۄکُر یی، سُہ یی صاف مارنہٕ۔ نمبر اکھ۔ نمبر زٕ، یی سُہ کۄکُر اِسلٲمی طریٖقَس پٮ۪ٹھ ذبح کرنہٕ۔ اَمہِ پَتہٕ یی سُہ آسہِ تازٕ، سُہ واتہِ یور، بٮ۪مار آسہِ نہٕ کینٛہہ۔ وٕچھ حظ، أکِس کۄکَر گاڑِ منٛز چھِ کم سے کم، اگر زَن 24 کویِنٹل چھا واتان أکِس؟ کوٗتاہ چھُ واتان أکِس گاڑِ؟ 30 ٹن، 30 کویِنٹل۔ تَتھ منٛز کۭتیٛاہ چھِ موٗمٕتۍ تہِ آسان؟ چھا آسان موٗمٕتۍ؟ تِمَن کیٛاہ تِم کَران؟ تَتہِ چھِ غازی پوٗر مٔنٛڈی یُتھُے اٮ۪نٹری چھِ گژھان، أتی چھِ گۄڈٕ گژھان چیکِنگ۔ کیٛازِ کہِ یہِ چھِ گورمٮ۪نٛٹٕچ مٔنٛڈی۔ ہے، اوترٕ گٔے نہ حظ علماء کرگِلٕکۍ تہٕ یہِ حظ یہِ لداخ، شیعہ حضراتو منٛز اکھ، سُنی حضراتو منٛز اکھ۔ تِہُنٛد اگر تُہۍ بیان بوٗزِو، اگر تُہۍ مطمئن گٔیِو تَتھ پٮ۪ٹھ، تہٕ ویل اینڈ گُڈ۔ اگر نہٕ، تُہۍ کٔرۍتو ییٚتی اکھ کمیٹی کانٛہہ کھڑا۔ تُہۍ گٔژھِو تو اَسہِ وَرٲے۔ أسۍ نہ حظ یِمو نہٕ سۭتۍ کینٛہہ۔ أسۍ دِمو تۄہہِ ایڈرَس، أسۍ کٕمَن کٕمَن نِش چھِ ہٮ۪وان۔ تُہۍ گٔژھِو تِمَن۔ تَتہِ وٕچھتو الحمدللہ برٛونٛہہ کَنٮ۪ن۔ ییٖتِس کالَس اَسہِ ییٚتٮ۪ن فارمَر سون گژھِ کھڑا، بہٕ حظ کَرٕ ییٚتٮ۪ن کمپنی کھڑا۔ پَتہٕ پیٚیہِ تَن اَسہِ سُہ درٛوٚگ تہِ، پَرواے چھُنہٕ کینٛہہ۔ یُس یِمو حاجی صٲبَن سوال کَریو نا، تَتھ سوالَس بَنیو یہِ جواب۔ بس۔ کَتھ سوال؟ سُہ حظ، یہِ حظ کمپنی۔ حاجی صٲبَن یُس سوال کوٚر، تَتھ بَنیو یہِ جواب۔ نیٚبرِمِس پٮ۪ٹھ۔ فروزن فوڈس دِمو أسۍ گارنٹی پنٕنۍ۔ حاجی صٲب، جواب آو؟ فروزن فوڈس دِمو أسۍ سٲرسٕے۔ ہاں؟ حاجی صٲبَن یُس سوال کوٚر، تَتھ آوا جواب یہِ؟ بس بہٕ چھُس یہِ گژھِ مطمئن گژھُن۔ اَسہِ دیُت جواب، أسۍ چھِ زِمہٕ دار۔ مگر فروزن چھُ۔ ہر کُنہِ، یُس تہِ یور تارِ۔ سوال بوٗزِو تُہۍ اَکہِ پھِرِ۔ مےٚ چھُ باسان اکھ چیٖز، أسۍ اگر اَتھ یِتھ کٔنۍ کَرو، کیٛازِ اَسہِ چھِ وۄنۍ ذِمہٕ دٲری یِم تہِ بچاوٕنۍ۔ مےٚ چھُ باسان اگر اَتھ کمیٹی اکھ بَنہِ، یِم دِیِن اَسہِ یُتھ، یِم تہِ اِمپورٹ یِم کران چھِ یور، یِم کَتہِ کَتہِ چھِ اِمپورٹ کران؟ صحیح، برابر۔ یِم چھا مثلاً أتھۍ غازی آباد منڈی منٛزٕے یوت کران کِنہٕ بیٚیہِ کُنہِ جایہِ؟ فی الحال ووٚن یِمو، یِمو ووٚن أکسٕے جایہِ، أسۍ حظ چھِ یورٕ اَنان سٲرٕے۔ أسۍ کیٛازِ کرو نہٕ کینٛہہ علماء کینٛہہ سوزوکھ تور، یِم کرن تتہِ پننہِ طریٖقہٕ شرعی لحاظ وٕچھن یِم سلاٹرنگ کِتھ کٔنۍ چھِ گژھان، پیکٹ ویکٹ سُہ گوٚو پتہٕ گۄڈٕنیتھ، یِتھ کٔنۍ یِم ونان چھِ، یِہُنٛد نفر تہِ گژھِ سۭتۍ اکھ زٕ، یِم ہاون اسہِ تتہِ، أسۍ کرو تتھ پٮ۪ٹھ۔ نہ حظ، اچھا، چلو ٹھیٖک چھُ، مۄکلہِ۔ پانے ایڈریس چھُ تۄہہِ دِتھ، ایڈریس دِمو أسۍ۔ دوٚیِم چیٖز، مولوی صٲب، اگر وۄنۍ تور گٔژھِتھ تہِ، پتہٕ ہو سکتا ہے، أسۍ چھِ خانٛدرٕ خٲطرٕ کۄکر ماران۔ کۄکر زٕ ہتھ چھِ دِوان أسۍ ڈِمانڈ، أکِس کۄکر وٲلِس دِوان چھِ کۄکر 200 ماز۔ اَسہِ چھُ یہِ بھروسہٕ، یہِ چھُ مُسلمان، یہِ چھُ حلال ذبح۔ اَتھ منٛز ہیٚکہِ أمِس کُنہِ جایہِ چھُنہٕ تیز تہِ۔ مگر بسم اللہ اللہ اکبر پٔرِتھ۔ پتہٕ سُہ، تٔمِس، بہٕ چھُس وَنان ییٚتِچ دٔلیٖل۔ تَتھ تہِ چھُ شرعن حُکُم، اگر تیز چھُ سُہ أکِس اَتھٕ سر جُدا گژھِ، تَتھ چھُ اَکھ حُکُم۔ تَتھ چھُ گژھِ، تَتھ تہِ چھُ حُکُم پانہٕ۔ نہ، بہٕ چھُس وَنان ییٚتِچ دٔلیٖل۔ یِتھَے کٔنۍ چھُ تَتہِ۔ اگر ییٚتہِ تہِ اَکھ کمیٹی گژھِ ہا تشکیٖل، تَمہِ پَتہٕ تۄہہِ اَتھِ روزِ ہا سُہ۔ اَسہِ ؤنۍ تو کُنہِ تہِ وِزِ تُہۍ أنِو، یُس تُہۍ کٲم چھِو کران، اَمیُک سیمپلِنگ أنِو اَسہِ نِش، أسۍ ہسا کرناوو کُنہِ تہِ وِزِ کانٛہہ تہِ دۄہ مُقرر تُہۍ، أسۍ حظ کرناوو ییٚتہِ ٹیسٹ۔ ٹیسٹ آسہِ سٲنۍ پونٛسہٕ۔ پرواے چھُنہٕ۔ نہ، نہ، الگ الگ جایہِ۔ نہ، یُس امپورٹ یور گژھان چھُ فروزن چکن، تہِ چھا أکسٕے جایہِ واتان کِنہٕ دۄن ترٛٮ۪ن جاین؟ نہ، دۄن ژۄن جاین۔ دۄن ژۄن، یور واتان دۄن ترٛٮ۪ن جاین۔ نہ، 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 نہ۔ تَتہِ أکسٕے جایہِ، تَتہِ أکسٕے جایہِ۔ یہِ چھُ سٹیٹو پٮ۪ٹھ، یہِ چھُ سٹیٹو۔ اکھ تہِ چھُنہٕ غٲر مُسلِم۔ یِہوٚے اَکھ جاے چھِ سپلاے کران سارنٕے۔ آ، یہِ چھُ تھرٛوٗ آوُٹ اِنڈیا کران۔ وۄنۍ ہُنٛد اوس اوترٕ سٹیٹمنٹ، ترٛیٚیو سٹیٹو پٮ۪ٹھ سُہ چھُ یور واتان۔ چِکن، چِکن، سُہ گوٚو زِندٕ مال۔ نہ، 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 فروزن چھُ یِوان دِلہِ پٮ۪ٹھٕے یوت۔ حاجی صٲبُن فرماوُن چھُ، یِم تُہۍ اَتھ منٛز امپورٹر چھِو، ییٖتیٛاہ تُہۍ امپورٹر چھِو، تۄہہِ سارنٕے امپورٹرن چھِ اَکٕے ایسوسیشن۔ بِلکُل۔ اگر تۄہہِ سارنٕے امپورٹرن اَکٕے ایسوسیشن چھُ، تیٚلہِ گژھیو تُہۍ گٔژھِو ییٚمہِ سۭتۍ وٲقف آسٕنۍ کہِ یہِ کَمہِ کَمہِ، وٕچھ حظ، تِمو ووٚن یوٗ پی پٮ۪ٹھ تہِ چھُ یِوان، تِمو ووٚن آندھرا پردیش پٮ۪ٹھ تہِ چھُ یِوان، بنگلہ دیش۔ بنگلہ دیش، ییٚتہِ حظ، ییٚتہِ چندی گڑھ پٮ۪ٹھ تہِ۔ کلکتہ پٮ۪ٹھ چھُ یِوان۔ پنجاب پٮ۪ٹھ تہِ چھُ یِوان۔ یِم اَسہِ سۭتۍ وابستہٕ، یِمن اَسہِ سۭتۍ سپلاے چھِ، یِمے یٲتۍ اَسہِ کران۔ بسم اللہ الرحمن الرحیم۔ 20 وَے چھِ اَسہِ پتہ یہِ غازی پوٗر۔ نحمده ونصلي على رسوله الكريم. فقیہ ملت، شیخ الحدیث، مفتی نذیر احمد صاحب، مفتی عبدالرشید صاحب مصباحی، دیگر حاضرین سامعین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ سب سے پہلے میں یہاں فوڈ ایسوسی ایشن کے ان ذمہ داران کی دلی، ان کی میں، یعنی کہ میں کچھ نہیں کہہ سکتا ہوں، میرے پاس الفاظ نہیں ہے کہ اس قوم کے ساتھ جو کھلواڑ ہوا، اس کا تدارک نہیں ہو سکتا ہے۔ ہم نے ہمیشہ مصلحتوں سے کام لے لیا، لیکن حرام اور حلال کے معاملے میں مصلحت سے کام نہیں لیا جا سکتا ہے۔ یہ کسی کی ذات کا مسئلہ نہیں ہے، یہ مفتی ناصر الاسلام کے گھر کا مسئلہ نہیں ہے، مفتی رشید صاحب کے گھر کا مسئلہ نہیں ہے، یہ پوری ملت اور پوری قوم کا مسئلہ ہے۔ جب ہم پچھلے کئی دنوں سے ٹیلی ویژن دیکھتے رہے، ہم نے دیکھا کہ ایک صاحب سامنے آئے، انہوں نے یہ اظہار کیا کہ میرا رشتہ جو ہے وہ 15 روپے میں بنتا ہے۔ اور یہ بھی بات کہی کہ جو چربی ہم لاتے ہیں بازار سے، وہ 110 روپے میں خریدتے ہیں، 107 سے 110 روپے۔ میرے پاس ریکارڈڈ ہے۔ اب سوال یہ پیدا ہوتا ہے کہ ایک طرف سے ہزاروں کوئنٹل گوشت کے ذبح کیے گئے، اس میں مرغ بھی تھے فروزن، اس میں مچھلیاں بھی تھیں جو پچھلی بار انہوں نے پکڑ لی اور اس کو بھی ضائع کر لیا۔ اصل بات یہ ہے کہ ہم ریاست کی بہتر اکانومی کے لیے ہمیشہ کوشاں رہے، اور یہ ہمارا ارادہ بھی ہے آئندہ کے لیے۔ جس طریقے سے یہاں علماء کرام ہیں، میرواعظ کشمیر مولوی عمر فاروق صاحب ہیں، میں ہوں، مفتی نذیر صاحب ہیں، مفتی عبدالرشید صاحب ہیں، دیگر علماء ہیں، مفتی مولانا لطیف صاحب ہیں۔ یہ کوشش ہماری من جملہ طور پر رہی ہے کہ ہماری اکانومی اچھی ہو۔ یہاں روزگار کا مسئلہ ہے، یہاں ہمارے بچوں کے پاس نوکریوں کا مسئلہ ہے، اور کوئی ذرائع نہیں ہے آمدنی کے، جو ہم دیکھ رہے ہیں کہ بد سے بدتر صورت حال کا سامنا ہے۔ لیکن سوال یہ پیدا ہوتا ہے کہ گزشتہ 8 سالوں سے اس قوم کو کیا کھلایا جا رہا تھا؟ شکوک اور شبہات جب پیدا ہو جائیں تو انسان کھانے پینے کی ان چیزوں سے متنفر ہو جاتا ہے جن کے بارے میں شبہات پیدا ہو جائے۔ اگر وہ حلال بھی ہو تب بھی اس سے اجتناب کرتا ہے، کہتا ہے کہ نہیں، ایسا نہیں ہونا چاہیے۔ بہرحال، یہی صورتحال تھی کہ مجھے ایک شرعی حکم صادر کرنا پڑا، اور جس کا اثر الحمدللہ یہ نکلا کہ لوگ ریسٹورنٹ سے دور ہو گئے، اور موموز کے بارے میں بھی ہمارے پاس یہ اطلاعات تھی کہ یہ بھی حرام گوشت سے بنایا جا رہا ہے۔ بہرحال، آپ آئے ہیں اور میرواعظ صاحب کی بھی ذاتی خواہش ہے، مفتی نذیر صاحب کی بھی ذاتی خواہش ہے کہ اس مسئلے کا سدباب نکالا، ڈھونڈ نکالا جائے، اور ہم بھی یہی چاہتے ہیں کہ اس کا کوئی حل ہو۔ لیکن حلال اور حرام کی اس جنگ میں حرام سے کمپرومائز نہیں ہو سکتا۔ یہ آپ بھی جانتے ہیں، یہ ہم بھی جانتے ہیں، اور نہ ہم کمپرومائز کر سکتے ہیں۔ لہذا سب سے پہلے یہ ہونا چاہیے کہ ذمہ داران جو ہے محکمہ فوڈ کے، جنہوں نے اس غفلت شعاری کی وجہ سے آپ لوگوں کا کاروبار خراب کیا، جن کی غفلت شعاری کی وجہ سے بہت سارے لوگ اب بیکار ہو رہے ہیں۔ اگر وہ یہ نظر رکھتے کہ یہاں کیا آ رہا ہے، کیا سپلائی ہو رہا ہے، کن کی طرف کیا جا رہا ہے، تو شاید اس طرح کی صورتحال ہمیں سامنے واضح نہیں ہوتی۔ اب جب یہ صورتحال سامنے آئی ہے تو اب لوگ بظاہر تو احتیاط کریں گے، اور علماء بھی احتیاط کریں گے کہ حلال حرام کے اس مسئلے میں کہیں ہم لوگ نہ پھنس جائیں، بیچ میں نہ آ جائیں، کیونکہ آپ لوگ تو پیسہ کمانا آپ کا کام ہے، ہمارا پیسہ کمانے سے کوئی تعلق نہیں ہے۔ ہمیں تو صرف یہ ہے کہ ہم لوگ مامور ہیں، عبد المامور، کہ دین کی خدمت کے لیے۔ لہٰذا ایمان بچانا ہمارا اور لوگوں کے سامنے، لوگوں کے پاس، لوگوں کے دین کو بچانا ہماری ذمہ واری، اولین ذمہ واری۔ اور میں یہ تجویز کرتا ہوں کہ سب سے پہلے آپ کی اس رائے کے ساتھ اتفاق کرتے ہوئے تو چند دنوں کے اندر میرواعظ سے مشاورت کرنے کے بعد میں تجویز کرتا ہوں سب سے پہلے یہ ایک کمیٹی منتخب ہو، تشکیل ہو اور جس کی سربراہی مفتی عبدالرشید صاحب مصباحی کریں۔ یہ نہیں، آپ میری بات آپ سنتے جائیے، آپ ہر چیز میں نہ مت کریں۔ مجھے پتہ ہے نا، مفتی صاحب کو کام اتنا ہے، آپ نہیں دیکھ رہے ہیں کہ آج مصروف ہیں۔ تو اور اس کمیٹی میں مسلم پرسنل لا بورڈ کی طرف سے سلیم گیلانی صاحب اور میں ایک تجویز اور بھی کروں گا، اسلم صاحب اور حاجی صاحب کی طرف سے ایک نمائندہ رہے گا۔ یہ سات ممبران سے یہ کمیٹی رہے گی اور جو ان کا فیصلہ ہوگا، جو ان کا فیصلہ ہوگا آنے کے بعد اس پہ عمل کیا جائے گا اور پھر